از کیٛاہ چھُ سون حال؟ برابر سورہ زخرفٕکۍ یِم آیات، وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ۔ از چھِ راتھ مےٚ ونان نفر، دوٚپُن، مےٚ چھُ بچس پٮ۪وان 16,000 رۄپیہِ فیٖس۔ کوٗتاہ؟ کوڑا؟ 16,000 رۄپیہِ فیٖس۔ اگر درسگاہ خٲطرٕ 100 ژھانڈہوس، تیار چھا؟ تیار چھا؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ اوے ووٚن سورہ زخرفس منٛز رۄبِ کائنات، وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، ییٚتہِ چھِ مےٚ حافظ بلال تہِ نظرِ گژھان، یِم گٔے اوترے فارغ وِجبیرِ تحصیٖلٕکۍ۔ ییٚتہِ چھِ مےٚ گژھان حافظ سہیل تہِ نظرِ، ییٚتہِ چھِ مےٚ واریاہ فارغیٖن گژھان نظرِ۔ عَشَ یَعْشُ گوٚو أچھ ٹُیِتھ تھاونہِ، أچھ بنٛد تھاونہِ۔ یہِ گوٚو أچھن ہُنٛد تکلیٖف۔ رۄب کٔرِن سارنٕے بیمارن شفا۔ یِمن نہٕ أچھ تگان کھولنہِ کینٛہہ، تِمن چھِ عربی پٲٹھۍ ونان عَشَ یَعْشُ۔ رۄبن کوٚر یِہوٚے لفظ استعمال۔ وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ۔ ییٚمۍ botany, zoology, chemistry, physics, mathematics خٲطرٕ أچھ تھایہِ یَلہٕ، مگر ییٚلہِ قرآنِ مجیٖدُک آو پرناونُک، قرآنِ مجیٖد آو ہیٚچھناونُک موقعہٕ، وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ، یِمن پرٛژھ تہِ کانٛہہ سبجیکٹ، یِم دِنی ٹِپ آف the ٹنگ تمیُک جواب۔ ییٚلہِ قرآنِ مجیٖد چھِ وٕچھان، از چھُنہٕ 60 وُہرِس تہِ سورہ فاتحہ پرُن تگان۔ تگان چھا؟ یِہوٚے گوٚو، وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ نُقَيِّضْ لَهُ شَيْطَانًا فَهُوَ لَهُ قَرِينٌ۔ ییٚمۍ قرآنِ مجیٖد نِش أچھ تھایہِ ٹُیِتھ، تٔمِس وَن گۄڈٕنیُک سزا چھُ، مُسلط چھُ کران أمِس اِنسانس پٮ۪ٹھ شیطان پروردگار۔ اگر نہٕ بٹنگس اندر، اگر نہٕ کھنبلس اندر، اُرنہلِس اندر، گُرِس اندر، ویٖرِس اندر، اگر نہٕ ویجبیٲرۍ تحصیلس، اسلام آباد تحصیلس اندر اولاد بنہِ فرما بردار مٲلِس، زانٛہہ کٔرۍزِ نہٕ شکایت۔ ژےٚ چھُے نہٕ حقٕے شکایت کرنُک۔ بٹنگُک مول کٔرۍزیو نہٕ شکایت کینٛہہ، اسہِ چھُ اولاد نافرمان۔ نہ کرِ کٲنٛسہِ گُنڈُک، نہ کرِ اُرنہالیُک، نہ کرِ کھنبلُک، نہ کرِ ہرناگُک، نہ کرِ ویٖریُک، نہ کرِ اُرنہالیُک۔ کیازِ؟ ژٕ ہیٚککھ تمہِ پتہٕ شکایت کٔرِتھ، ییٚلہِ ژٕ بچہِ گۄڈٕنیتھ تربیہس منٛز ایڈمٹ۔ اگر سُہ تمہِ پتہٕ تہِ نافرمان روٗد، تیٚلہِ چھُے ژےٚ حق، ژٕ ہیٚکہِ شکایت کٔرِتھ۔ اگر نہٕ ژےٚ تہٕ مےٚ آسہِ پنُن اولاد تربیہس منٛز ایڈمٹ کوٚرمُت، اگر نہٕ مےٚ یہِ قرآن آسہِ پرنومُت کینٛہہ، اگر یہِ اولاد نیرِ نافرمان، ژےٚ چھُے نہٕ مولویس شکایت کرنُک حق۔ سُہ مول ہیٚکہِ مولویس شکایت کٔرِتھ، سُہ مول ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، سۄ موج ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، سۄ بیٚنہِ ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، ییٚمہِ بٲے سٕنٛدِ پرناونُک آسہِ انتظام۔ ابن سیرین زٲنِو نا؟ آ، محمد ابن سیرین، سٲری پٔرِو رحمت اللہ۔ محمد ابن سیرین اوس ونان پننہِ بیٚنہِ متعلق، فرماوان اوس، "امها بعد امه"، یہِ چھِ مےٚ ماجہِ پتہٕ بیٛاکھ موج۔ کٔمِس متعلق؟ بیٚنہِ متعلق۔ "امها بعد امه"، یہِ چھِ مےٚ ماجہِ پتہٕ بیٛاکھ موج۔ یِہوٚے چھِ مےٚ سۄ موج، ییٚمہِ ماجہِ مےٚ قرآنِ مجیٖد پرناونس اندر چھُ مدد۔ بیٚنہِ ٲس بٲیِس قرآنِ مجیٖد پرناوان، بوے اوس بیٚنہِ قرآنِ مجیٖد پرناوان۔ اگر نہٕ جنازس منٛز أزیُک نیٚچوٗ یہِ کرِ شرکت، اگر نہٕ أزکِس بٹنگ کِس نیٚچوِس پننِس مٲلِس تگہِ جنازٕ پرناوُن، سُہ ہیٚکہِ نہٕ شکایتٕے کٔرِتھ۔ کیازِ؟ أمۍ دِتۍ 16,000 فیٖس بِسکوہس، أمۍ دِتۍ مِشنری سکوٗلس 16,000 رۄپیہِ فیٖس، مگر أمۍ کوٚر نہٕ قرآنُک انسٹیٹیوٹ آباد۔ أمِس باسیو، یہِ میانہِ خٲطرٕ چھُ گیرا، یُس قرآنِ مجیٖد نِش قوم ژلہِ۔ یہِ قوم چھا ژوٚلمُت کِنہٕ نہٕ؟ ژوٚلمُت چھا؟ وَمَن یَعْشُ عَن ذِکْرِ الرَّحْمَٰنِ نُقَيِّضْ لَهُ شَيْطَانًا۔ یُس قوم قرآنِ مجیٖدس نِش أچھ ٹُیہِ، گۄڈٕنیُک سزا چھُ قومس، نُقَيِّضْ لَهُ شَيْطَانًا۔ اتھ قومس چھُ مسلط کران شیطان ذاتِ پاکِ حضرت اللہ۔ دۄہن، ترٛٮ۪ن دۄہن، ژورن دۄہن، پانٛژن دۄہن، فَهُوَ لَهُ قَرِينٌ۔ سُہ چھُ أمِس دۄہس تہِ روزان سۭتۍ، راتس تہِ روزان سۭتۍ۔ دۄہس تہِ روزان سۭتۍ، راتس تہِ روزان سۭتۍ۔ پتہٕ کیٛاہ چھُس کران کٲم؟ وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ وَيَحْسَبُونَ أَنَّهُمْ مُهْتَدُونَ۔ سُہ چھُ أمِس شراب چاوناوان، یہِ چھُ توتہِ خۄش۔ سُہ چھُ أمِس زار گِنٛدناوان، یہِ چھُ توتہِ خۄش۔ سُہ چھُ أمِس آن لاین گیمبلنگ کرناوان، یہِ چھُ توتہِ خۄش۔ یہِ چھُ لاگان برانڈڈ پلو، یہِ چھُ نیران بٹنگ مٔنٛزۍ، ویٖرِ مٔنٛزۍ، اُرن ہالہِ مٔنٛزۍ، کٲنٛس گُنڈِ مٔنٛزۍ۔ أمِس چھُ گوژھِ آسان تیُتھ وڑ، اگر نہٕ انسان حٮ۪س کرِ، یہِ شرٲبۍ، یہِ زٲرۍ، یہِ ہیٚکہِ أکِس با ادب، با احترام انسانس تہِ زخمی کٔرِتھ پننہِ پکنہٕ سۭتۍ۔ أمِس چھُ شیطان تھاوان غلط فہمی اندر۔ وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ۔ یہِ چھُ أمِس سیٚزِ وَتہِ نِش پتھ رٹان۔ دپان چھُس، یہِ کیٛاہ گوٚو؟ تربیہ، دعوت المعلمین، مدرسۃ البنات، یہِ کیٛاہ گوٚو؟ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ گوٚو دینی اجتماع؟ یہِ کیٛاہ گوٚو صبٲحی درسگاہ؟ یہِ کیٛاہ گوٚو مسٲیی درسگاہ؟ دیُت کیٛاہ یِمو مولویو قومس؟ دیُت کیٛاہ یِمو عالمو قومس؟ عالمو دیُتُے۔ 2019 منٛز گوٚو کووِڈ 19۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو گوٚبُر؟ کووِڈ 19۔ توٚتام چھو پتہ کیٛاہ ٲس ییٚتہِ ڈرگُک ریشو؟ تۄہہِ چھو پتہ کیٛاہ اوس؟ 3%۔ کٔژ پرسنٹ؟ کٔژ پرسنٹ؟ 2019 منٛز گٔے کینٛژن دۄہن، کینٛژن رٮ۪تن، بلکہِ گٔے اکھ زٕ ؤری ڈسٹرب، ییٚلہِ نہٕ اَسہِ پروگرام ہیٚکہِ کٔرِتھ کینٛہہ۔ ییٚلہِ نَیہِ سرٕ اَسہِ پروگرام کٔرۍ شروٗع، پتہٕ ییٚلہِ بہٕ ایڈمنسٹریشنس سمکھیوس، از کیٛاہ چھُ ریشو؟ تِمو ووٚن، 3 پٮ۪ٹھ چھُ ووتمُت 23%۔ کوٚت چھُ ووتمُت؟ یوٚتام یِم اجتماع چھِ جٲری، یوٚتام یِم ادارٕ چھِ جٲری، یوٚتام علماء روزن ونان، یوٚتام ژٕ روزکھ ہیٚچھان، یوٚتام ژٕ روزکھ قرآنس سۭتۍ وابستہٕ، یوٚتام چٲنۍ کوٗر تہٕ میٲنۍ کوٗر روزِ قرآنس سۭتۍ وابستہٕ، توٚتُے تام روزِ یہِ کورِ کلس پٮ۪ٹھ ڈُپٹہٕ۔ ییٚلہِ چون نیٚچو تربیہس سۭتۍ روزِ وابستہٕ، توٚتُے تام روزِ یہِ نیٚچو نمازِ گُزار۔ اگر یہِ قرآن نِش دوٗریوٕے، وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ، أمِس چھُ یہِ شیطان سیٚزِ وَتہِ نِش رُکاوان۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. وقال النبي صلى الله عليه وسلم: أبشروا بهذا القرآن فإن طرفه بيد الله وطرفه بأيديكم فتمسكوا به فإنكم لن تضلوا ولن تهلكوا بعده أبدا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبينا محمد وآله وأصحابه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلس منٛز گوٚژھ یِہوٚے الہام آسُن، زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ دلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ سہل سکرات کٔرزٮ۪م عرش والیا۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ دِلس منٛز گوٚژھُم یِہوٚے الہام آسُن۔ بخشزم استقامت لا شریکا۔ بخشزم استقامت لا شریکا۔ مےٚ گوٚژھ چون تتہِ دیٖدار آسُن۔ مےٚ گوٚژھ چون تتہِ دیٖدار آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ جعفر آسہِ ییٚلہِ ہُے تریشہِ باپتھ۔ جعفر آسہِ ییٚلہِ ہُے تریشہِ باپتھ۔ نصیبا کوثرُک گوٚژھُم جام آسُن۔ نصیبا کوثرُک گوٚژھُم جام آسُن۔ زُبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ زومائی ضلع، زومائی تحصیل، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات پر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ذمہ دار چھِ مبارک بٲدی ہٕنٛدۍ حقدار۔ نزول قرآن کِس ٹائٹلس پٮ۪ٹھ یہِ کانفرنس، یہِ اجتماع، یہِ دینی جلسہٕ منعقد کرُن، کیازِ یہِ چھُ سُہ رٮ۪تھ یُس نزول قرآنُک رٮ۪تھ چھُ۔ اوے ٲسۍ اسلاف ونان، هو شهر مبارك بأنه شهر تلاوة القرآن وإطعام الطعام۔ امام زہری رحمت اللہ علیہ چھُ فرماوان، هو شهر مبارك، یہِ رٮ۪تھ چھُ پدے بابرکت رٮ۪تھ، کیازِ بأنه شهر تلاوة القرآن، یہِ رٮ۪تھ چھُ تلاوت قرآنُک رٮ۪تھ، وإطعام الطعام، یہِ رٮ۪تھ چھُ کھیاوناونُک، چاوناونُک، سخاوتُک، فیٲضی ہُنٛد رٮ۪تھ۔ اوے اوس فرماوان ابن عباس رضی اللہ عنہما، بخاری مسلم کے حوالہ، كان النبي صلى الله عليه وسلم أجود الناس بالخير۔ لوکو، اگر تۄہہِ کانٛہہ آسہِ زانُن، تمام لوکو منٛز کُس اوس ساروی کھۄتہٕ زیادٕ سخاوت کرن وول، ساروی کھۄتہٕ زیادٕ فیاض، ساروی کھۄتہٕ زیادٕ خرچاون وول، فرماوان، كان رسول الله صلى الله عليه وسلم أجود الناس بالخير۔ تمام لوکو منٛز اوس ساروی کھۄتہٕ زیادٕ خرچاون وول، ساروی کھۄتہٕ زیادٕ سخی محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ رٮ۪تہٕ مٔنٛزۍ أسۍ چھِ گُزران، وأجود ما يكون في رمضان حين يلقاه جبريل۔ اتھ خرچاونس، اتھ فیاضی تہٕ سخاوتس منٛز اوس اضافہٕ سپدان یتھ رٮ۪تس منٛز، ییٚلہِ ملاقاتس اوس یِوان یتھ رٮ۪تس منٛز چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ہس جبریل علیہ الصلوۃ والسلام۔ وكان جبريل يلقاه في كل ليلة من رمضان۔ ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز اوس ملاقاتس یِوان رسول اکرم صلی اللہ علیہ وسلم ہس جبریل علیہ الصلوۃ والسلام۔ پتہٕ کیٛاہ اوس تِہُنٛد کردار روزان؟ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، ماجہِ میانہِ، کورِ میانہِ، بُزرگ، تاجر، مُلٲزِم، زمیٖندار، سٲری تھاوان یاد، ییٚلہِ رٲژ ہٕنٛدِس پرٛٮ۪تھ کُنہِ پہرس اندر، یعنی 23ونی رٲژن منٛز اوس ملاقاتس یِوان جبریل علیہ الصلوۃ والسلام جناب نبی برحق صلی اللہ علیہ وسلم۔ یورٕ کیٛاہ اوس کردار مبارک ہاوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ تی چھُ ییٚمہِ ٹائٹلُک تہٕ ییٚمہِ موضوعُک لُبِ لُباب۔ فيدارسه القرآن۔ گۄڈٕنِچ کٲم ٲس روزان، یورٕ ٲسۍ قرآن پران، قرآن بوزناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ یوٗتاہ اوٚتتھ تام اوس آسان نٲزِل سپُدمُت۔ 2 ہجری اندر گوٚو ماہ رمضان فرض اور 11 ہجری ربیع الاولس اندر کوٚر انتقال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 2 ہجری منٛز گوٚو ماہ رمضان فرض، 11 ہجری اوس، ربیع الاول اوس، ییٚلہِ انتقال کوٚر نبی رحمت صلی اللہ علیہ وسلم ہن۔ امیُک مطلب گوٚو، قریباً آو جبریل کٔژن ؤرین؟ کٔژن ؤرین؟ قریباً 9 ؤرین آیہِ ملاقاتس۔ 9 ؤرین کیٛاہ روٗد ماہ رمضانس منٛز کردار مبارک؟ فیدارسہ القرآن۔ گۄڈٕنیُک کردار اوس، یورٕ یوٗتاہ قرآن مجید اوس آسان نٲزِل سپُدمُت، سُہ اوس اعادٕ کران، سُہ اوس رِپیٖٹ کران، سُہ اوس بوزناوان، ہُہ اوس پننہِ زبٲنہِ مبارکہٕ پران۔ بوزن وول اوس آسان جبریل علیہ الصلوۃ والسلام۔ نمبر 1۔ نمبر 2، فلرسول اللہ صلی اللہ علیہ وسلم حین یلقاہ جبریل، ٲسۍ ییٚلہِ ملاقات اوس دِوان جبریل علیہ الصلوۃ والسلام نبی رحمت صلی اللہ علیہ وسلم ہس، اجود بالخیر من الریح المرسلۃ۔ فرماوان دوٚیِم کردار اوس، اتھ رٮ۪تس منٛز ٲسۍ امہِ رٮ۪تہٕ کِس عظمتس ییٖتیٛاہ قدردان۔ فرماوان یِتھ پٲٹھۍ تیز ہوا چھُ پکان، یِتھے پٲٹھۍ ٲس پنٕنۍ دستِ مبارک یلہٕ تراوان جناب نبی برحق صلی اللہ علیہ وسلم۔ أسۍ تہِ چھِ پران، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ أسۍ تہِ چھِ ونان، وما آتاکم الرسول فخذوہ۔ أسۍ تہِ چھِ ونان، ومن یطع الرسول فقد اطاع اللہ۔ أسۍ تہِ چھِ یِم سٲری نصوص پران۔ سانہِ خٲطرٕ چھُ قدوہ، آئیڈیل، ماڈل، نمونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو أسۍ تہِ ہٮ۪مو یتھ مجلسہِ اندر سام۔ سون کیٛاہ چھُ روزان قرآن پاکس سۭتۍ یتھ رٮ۪تس منٛز تعلق؟ سون کیٛاہ چھُ روزان سخاوتُک کردار، فیاضی ہُنٛد کردار؟ بہانہٕ اوٚن ییٚمۍ قومن ہمیشہِ، ییٚمۍ قومن ووٚن 2016 منٛز تہِ کِہیٖنۍ چھُنہٕ، 2017 منٛز تہِ کِہیٖنۍ چھُنہٕ۔ گٔژھِو پرٛژھِو کٲنٛسہِ تہِ، یِم چھِ ونان پرٛٮ۪تھ ؤریہِ کُجاہ پرُس، کُجاہ پرُس، کُجاہ پرُس۔ شُکر گُزٲری چھِ یتھ قومس کم، حالانکہ وعدٕ کوٚر ربِ کائناتن، وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ۔ وعدٕ کوٚر ربن۔ اصلی چھُ یہِ موسیٰ علیہ السلامس آمُت حُکم، ژٕ ون بنی اسرائیلس۔ یِہوٚے حُکم کوٚر نٲزِل یتھ اُمتس ربِ کائناتن، تُہۍ تہِ ؤنِو یہِ پیغام پننِس اُمتس۔ وَإِذْ تَأَذَّنَ رَبُّكُمْ، ییٚلہِ حُکم کوٚر تُہُنٛد ربن، گۄڈٕ کٔمِس کوٚرُن؟ موسیٰ علیہ السلامس۔ جواب دیٖزیو امہِ موٗجوٗب کہِ امہِ سۭتۍ چھُ باسان قوم چھُ بیدار۔ تھکاوٹ گژھِ اسہِ آسٕنۍ۔ اسہِ چھُ ترٛیٚیِم پروگرام دۄہس منٛز، ژوٗرِم پروگرام دۄہس منٛز۔ اگر أسۍ کرو تھکاوٹ محسوٗس، مےٚ ووت قریباً 10 دۄہ بیمار، 7 دۄہ ووت مےٚ چھٲتۍ تمہِ انداز خراب، مےٚ اوس باسان بہٕ ہٮ۪کہٕ نہٕ جمعہ تہِ دِتھ کینٛہہ، مگر دۄہوے دۄہ ووت کھڑا، مارکیٹس نژان، مسجدن نژان، افرادن نژان۔ یُتھ نہٕ تۄہہِ خیال آسہِ، جمعیت اہل حدیث ضلع اسلام آباد، تحصیل اسلام آباد، ییٚتہِ چھُ صدرٕ پٮ۪ٹھ کٲنٛسہِ رُکنس تنخواہ۔ چانہِ پونٛسہٕ منٛز چھُنہٕ کٲنٛسہِ صدرس تنخواہ۔ یُس گاڑٮ۪ن تیٖل مسجد ہٕنٛدِس ممبرس پٮ۪ٹھ چھُ سُہ ونان، گاڑٮ۪ن ہُنٛد تیٖل تہِ پننہِ چندٕ۔ الحمدللہ علی ہذا۔ چانہِ پونٛسہٕ منٛز نہٕ گاڑٮ۪ن تیٖل، چانہِ پونٛسہٕ منٛز نہٕ صدرٕ پٮ۪ٹھ برابر ناظمن تام کٲنٛسہِ تنخواہ۔ صرف کمہِ خٲطرٕ؟ یِمے زٕ اصوٗل، یِم ییٚتھٮ۪ن ژےٚ برونٛہہ کنہِ مےٚ بیان کٔرۍ۔ گۄڈٕنیتھ، فیدارسہ القرآن۔ امہِ قرآن مجیدٕچ ٲسۍ باضٲبطہٕ طور درس و تدریسٕچ مجلس کران، پرٛٮ۪تھ رٲژ منٛز آرگنائز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ چھُ سون حال؟ برابر سورہ زخرفٕکۍ یِم آیات، ومن یعش عن ذکر الرحمن۔ از چھِ راتھ مےٚ ونان نفر، دوٚپُن، مےٚ چھُ بچس پٮ۪وان 16,000 رۄپیہِ فیس۔ کوٗتاہ؟ کوڑا؟ 16,000 رۄپیہِ فیس۔ اگر درسگاہ خٲطرٕ 100 ژھانڈہوس، تیار چھا؟ تیار چھا؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ اوے ووٚن سورہ زخرفس منٛز رۄبِ کائنات، ومن یعش عن ذکر الرحمن۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، ییٚتہِ چھُ مےٚ حافظ بلال تہِ نظرِ گژھان، یِم گٔے اوترے فارغ ویجبیٲرۍ تحصیلٕکۍ۔ ییٚتہِ چھِ مےٚ گژھان حافظ سہیل تہِ نظرِ، ییٚتہِ چھِ مےٚ واریاہ فارغیٖن گژھان نظرِ۔ عش یعش گوٚو أچھ ٹُیِتھ تھاونہِ، أچھ بنٛد تھاونہِ۔ یہِ گوٚو أچھن ہُنٛد تکلیٖف۔ رۄب کٔرِن سارنٕے بیمارن شفا۔ یِمن نہٕ أچھ تگان کھولنہِ کینٛہہ، تِمن چھِ عربی پٲٹھۍ ونان عش یعش۔ رۄبن کوٚر یِہوٚے لفظ استعمال۔ ومن یعش عن ذکر الرحمن۔ ییٚمۍ botany, zoology, chemistry, physics, mathematics خٲطرٕ أچھ تھایہِ یَلہٕ، مگر ییٚلہِ قرآنِ مجیدُک آو پرناونُک، قرآنِ مجید آو ہیٚچھناونُک موقعہٕ، ومن یعش عن ذکر الرحمن، یِمن پرٛژھ تہِ کانٛہہ سبجیکٹ، یِم دِنی ٹِپ آف the ٹنگ تمیُک جواب۔ ییٚلہِ قرآنِ مجید چھِ وٕچھان، از چھُنہٕ 60 وُہرِس تہِ سورہ فاتحہ پرُن تگان۔ تگان چھا؟ یِہوٚے گوٚو، ومن یعش عن ذکر الرحمن نقید لہ شیطانا فہو لہ قرین۔ ییٚمۍ قرآنِ مجید نِش أچھ تھایہِ ٹُیِتھ، تٔمِس وَن گۄڈٕنیُک سزا چھُ، مسلط چھُ کران أمِس اِنسانس پٮ۪ٹھ شیطان پروردگار۔ اگر نہٕ بٹنگس اندر، اگر نہٕ کھنبلس اندر، اُرنہلِس اندر، گُرِس اندر، ویٖرِس اندر، اگر نہٕ ویجبیٲرۍ تحصیلس، اسلام آباد تحصیلس اندر اولاد بنہِ فرما بردار مٲلِس، زانٛہہ کٔرۍزِ نہٕ شکایت۔ ژےٚ چھُے نہٕ حقٕے شکایت کرنُک۔ بٹنگُک مول کٔرۍزیو نہٕ شکایت کینٛہہ، اسہِ چھُ اولاد نافرمان۔ نہ کرِ کٲنٛسہِ گُنڈُک، نہ کرِ اُرنہالیُک، نہ کرِ کھنبلُک، نہ کرِ ہرناگُک، نہ کرِ ویٖریُک، نہ کرِ اُرنہالیُک۔ کیازِ؟ ژٕ ہیٚککھ تمہِ پتہٕ شکایت کٔرِتھ، ییٚلہِ ژٕ بچہِ گۄڈٕنیتھ تربیہس منٛز ایڈمٹ۔ اگر سُہ تمہِ پتہٕ تہِ نافرمان روٗد، تیٚلہِ چھُے ژےٚ حق، ژٕ ہیٚکھ شکایت کٔرِتھ۔ اگر نہٕ ژےٚ تہٕ مےٚ آسہِ پنُن اولاد تربیہس منٛز ایڈمٹ کوٚرمُت، اگر نہٕ مےٚ یہِ قرآن آسہِ پرنومُت کینٛہہ، اگر یہِ اولاد نیرِ نافرمان، ژےٚ چھُے نہٕ مولویس شکایت کرنُک حق۔ سُہ مول ہیٚکہِ مولویس شکایت کٔرِتھ، سُہ مول ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، سۄ موج ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، سۄ بیٚنہِ ہیٚکہِ ذمہٕ دارس شکایت کٔرِتھ، ییٚمہِ بٲے سٕنٛدِ پرناونُک آسہِ انتظام۔ ابن سیرین زٲنِو نا؟ آ، محمد ابن سیرین، سٲری پٔرِو رحمت اللہ۔ محمد ابن سیرین اوس ونان پننہِ بیٚنہِ متعلق، فرماوان اوس، امہا بعد امہ، یہِ چھِ مےٚ ماجہِ پتہٕ بیٛاکھ موج۔ کٔمِس متعلق؟ بیٚنہِ متعلق۔ امہا بعد امہ، یہِ چھِ مےٚ ماجہِ پتہٕ بیٛاکھ موج۔ یِہوٚے چھِ مےٚ سۄ موج، ییٚمہِ ماجہِ مےٚ قرآنِ مجید پرناونس اندر چھُ مدد۔ بیٚنہِ ٲس بٲیِس قرآنِ مجید پرناوان، بوے اوس بیٚنہِ قرآنِ مجیٖد پرناوان۔ اگر نہٕ جنازس منٛز أزیُک نیٚچو یہِ کرِ شرکت، اگر نہٕ أزکِس بٹنۍ کِس نیٚچوِس پننِس مٲلِس تگہِ جنازٕ پرناوُن، سُہ ہیٚکہِ نہٕ شکایتٕے کٔرِتھ۔ کیازِ؟ أمۍ دِتۍ 60,000 فیٖس بِسکوہس، أمۍ دِتۍ مِشنری سکوٗلس 60,000 رۄپیہِ فیٖس، مگر أمۍ کوٚر نہٕ قرآنُک انسٹیٹیوٹ آباد۔ أمِس باسیو، یہِ میانہِ خٲطرٕ چھُ گیرا، یُس قرآنِ مجیٖد نِش قوم ژلہِ۔ یہِ قوم چھا ژوٚلمُت کِنہٕ نہٕ؟ ژوٚلمُت چھا؟ وَمَن يَعْشُ عَن ذِكْرِ الرَّحْمَٰنِ نُقَيِّضْ لَهُ شَيْطَانًا۔ یُس قوم قرآنِ مجیٖدس نِش أچھ ٹُیہِ، گۄڈٕنیُک سزا چھُ قومس، نُقَيِّضْ لَهُ شَيْطَانًا۔ اتھ قومس چھُ مسلط کران شیطان ذاتِ پاکہِ حضرتِ اللہ۔ دۄہن، ترٛٮ۪ن دۄہن، ژورن دۄہن، پانٛژن دۄہن، فَهُوَ لَهُ قَرِينٌ۔ سُہ چھُ أمِس دۄہس تہِ روزان سۭتۍ، راتس تہِ روزان سۭتۍ۔ دۄہس تہِ روزان سۭتۍ، راتس تہِ روزان سۭتۍ۔ پتہٕ کیٛاہ چھُس کران کٲم؟ وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ وَيَحْسَبُونَ أَنَّهُمْ مُهْتَدُونَ۔ سُہ چھُ أمِس شراب چاوناوان، یہِ چھُ توتہِ خۄش۔ سُہ چھُ أمِس زار گِنٛدناوان، یہِ چھُ توتہِ خۄش۔ سُہ چھُ أمِس آن لاین گیمبلنگ کرناوان، یہِ چھُ توتہِ خۄش۔ یہِ چھُ لاگان برانڈڈ پلو، یہِ چھُ نیران بٹنگ مٔنٛزۍ، ویٖرِ مٔنٛزۍ، اُرن ہالہِ مٔنٛزۍ، کٲنٛس گُنٛڈِ مٔنٛزۍ۔ أمِس چھُ گوژھِ آسان تیُتھ وڑ، اگر نہٕ انسان حٮ۪س کرِ، یہِ شرٲبۍ، یہِ زٲرۍ، یہِ ہیٚکہِ أکِس با ادب، با احترام انسانس تہِ زخمی کٔرِتھ پننہِ پکنہٕ سۭتۍ۔ أمِس چھُ شیطان تھاوان غلط فہمی اندر۔ وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ۔ یہِ چھُ أمِس سیٚزِ وَتہِ نِش پتھ رٹان۔ دپان چھِس، یہِ کیٛاہ گوٚو؟ تربیہ، دعوت المعلمین، مدرسۃ البنات، یہِ کیٛاہ گوٚو؟ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ گوٚو دینی اجتماع؟ یہِ کیٛاہ گوٚو صبٲحی درسگاہ؟ یہِ کیٛاہ گوٚو مسٲیی درسگاہ؟ دیُت کیٛاہ یِمو مولویو قومس؟ دیُت کیٛاہ یِمو عالمو قومس؟ عالمو دیُتُے، 2019 منٛز گوٚو کووِڈ 19۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو گوٚبُر؟ کووِڈ 19۔ توٚتام چھو پتہ کیٛاہ ٲس ییٚتہِ ڈرگ ریشو؟ تۄہہِ چھو پتہ کیٛاہ اوس؟ 3%۔ کٔژ پرسنٹ؟ کٔژ پرسنٹ؟ 2019 منٛز گٔے کینٛژن دۄہن، کینٛژن رٮ۪تن، بلکہِ گٔے اکھ زٕ ؤری ڈسٹرب، ییٚلہِ نہٕ اَسہِ پروگرام ہیٚکہِ کٔرِتھ کینٛہہ۔ ییٚلہِ نَیہِ سرٕ اَسہِ پروگرام کٔرۍ شروٗع، پتہٕ ییٚلہِ بہٕ ایڈمنسٹریشنس سمکھیوس، از کیٛاہ چھُ ریشو؟ تِمو ووٚن، 3 پٮ۪ٹھ چھُ ووتمُت 23%۔ کوٚت چھُ ووتمُت؟ یوٚتام یِم اجتماع چھِ جٲری، یوٚتام یِم ادارٕ چھِ جٲری، یوٚتام علماء روزن ونان، یوٚتام ژٕ روزکھ ہیٚچھان، یوٚتام ژٕ روزکھ قرآنس سۭتۍ وابستہٕ، یوٚتام چٲنۍ کوٗر تہٕ میٲنۍ کوٗر روزِ قرآنس سۭتۍ وابستہٕ، توٚتُے تام روزِ کورِ کلس پٮ۪ٹھ ڈُپٹہٕ۔ ییٚلہِ چون نیٚچو تربیہس سۭتۍ روزِ وابستہٕ، توٚتُے تام روزِ نیٚچو نمازِ گُزار۔ اگر یہِ قرآن نِش دوٗریوٕے، وَإِنَّهُمْ لَيَصُدُّونَهُمْ عَنِ السَّبِيلِ، أمِس چھُ یہِ شیطان سیٚزِ وَتہِ نِش رُکاوان۔ وَيَحْسَبُونَ أَنَّهُمْ مُهْتَدُونَ۔ وۄنۍ چھُ بیٛاکھ مُصیٖبت، اَمہِ پتہٕ چھِ أمِس آسان خۄش فہمی، بہٕ چھُس شاید اَمہِ پتہٕ تہِ ہدایتس پٮ۪ٹھ۔ یہِ چھُ أمِس وِشفُل تھِنکِنگ تھاوناوان۔ أمِس چھُ یہِ وَنان، ژےٚ کیٛاہ پرواے چھُے؟ 10-20 ؤرین چمو أسۍ شراب، زار گِنٛدو، تَمہِ پتہٕ کرو توبہٕ، تَمہِ پتہٕ بنو مسجد ہٕنٛدۍ مُتوٲلۍ، تَمہِ پتہٕ بنو مسجد منٛز وفادار۔ نہ، بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اگر یژھان چھِو أسۍ گژھو ہلاکت نِش بچٕنۍ، بیٚیہِ گمرٲہی نِش بچٕنۍ۔ تَلہٕ سا کُس کُس یژھان بہٕ گژھٕ ہلاکت نِش بچُن؟ بہٕ تہِ چھُس یژھان۔ کُس کُس یژھان میون گرٕ گژھِ گمرٲہی نِش بچُن؟ بہٕ تہِ چھُس یژھان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ابشروا بهذا القرآن۔ تیٚلہِ چھو میٲنۍ بشارت۔ کٔمۍ سٕنٛز؟ رسول اللہ صلی اللہ علیہ وسلم۔ ابشروا بهذا القرآن۔ نزول قرآن کانفرنس۔ فرماوان تیٚلہِ بوٗزِو ییٚمہِ قرآنِ مجیدٕچ بشارت، فإن طرفه بيد الله۔ یہِ چھو زن رز۔ کیٛاہ چھو؟ حبل اللہ۔ کیٛاہ چھو؟ حبل اللہ۔ یہِ چھُ رز۔ امیُک اکھ طرف چھُ روٚٹمُت پننِس دستِ مبارکس منٛز پروردگارن۔ کمیُک اکھ طرف؟ قرآنِ پاکُک۔ جواب ہٮ۪مہٕ بہٕ از بار بار، کیازِ تُہۍ روٗزِو بیدار۔ ابشروا بهذا القرآن فإن طرفه بيد الله۔ امہِ قرآنِ مجیدُک اکھ اند، اکھ طرف چھُ پننِس دستِ مبارکس منٛز روٚٹمُت ذاتِ پاکِ حضرت اللہ، وطرفه بأيديكم، بیاکھ اند چھُن تروومُت زمینس کُن۔ امہِ سۭتۍ دوٚپُن بٹنگ کِس مسلمانس، ژٕ کٔرۍ زِ پننِس اندس تھپھ، پننِس طرفس تھپھ۔ عربہٕ کِس مسلمانس، عجمہٕ کِس مسلمانس، جوانس، زمیندارس، نانگارس، تاجرس ووٚنُن، ژٕ رٔٹۍ زِ پنُن اند مضبوٗطی سان۔ فتمسكوا به، پنُن اند، رۄب سُنٛد طرف چھُنہٕ گژھان ڈیلا ڈالا، سُہ گژھِ نہٕ کمزور، مگر چٲنِس تہٕ میٲنِس تھپہِ منٛز ہیٚکہِ کمزوری۔ اوے کٔرٕے نصیحت محمد رسول اللہ۔ فتمسكوا به، پنُن اند رٔٹۍ زِ مضبوٗطی سان۔ ییٚلہِ پنُن اند رٹکھ مضبوٗطی سان، تیٚلہِ چھے بشارت۔ فإنكم لن تضلوا ولن تهلكوا بعده أبدا۔ ییٚلہِ پنُن اند رٹکھ مضبوٗطی سان، سُہ کر رٹکھ؟ سُہ کر رٹکھ؟ ییٚلہِ بچہِ سوزِ ہن تربیت، ییٚلہِ بچی سوزِ ہن مدرسۃ البنات، ییٚلہِ أمِس فکرِ ترِ سورہ یونسٕکۍ زٕ آیات، یِم مےٚ تۄہہِ برونٛہہ کنہِ پٔرۍ۔ سورہ یونسٕکۍ کٔژ آیات؟ زٕ آیات۔ يا أيها الناس قد جاءتكم موعظة من ربكم۔ اگر نیٚچوِس چھے نصیحت کرٕنۍ، اگر کورِ چھے نصیحت کرٕنۍ، اگر بٹنگ کِس چھے نصیحت کرٕنۍ، اگر کٲنٛس گُن کِس چھے نصیحت کرٕنۍ، اگر شولہِ کِس چھے نصیحت کرٕنۍ، اگر شمش پورِ کِس چھے نصیحت کرٕنۍ، اگر گام کِس تہٕ قصبہٕ کِس چھے نصیحت کرٕنۍ، یہِ چھَنہٕ باٹنی منٛز، یہِ چھَنہٕ زالجی منٛز، یہِ چھَنہٕ کیمسٹری منٛز، یہِ چھَنہٕ فزکس منٛز، یہِ چھَنہٕ میتھمیٹکس منٛز نصیحت۔ نصیحت خٲطرٕ چھُ کلام کوٚرمُت ربن نٲزِل۔ يا أيها الناس قد جاءتكم موعظة من ربكم۔ نصیحت خٲطرٕ چھُ بہترین کلام کوٚرمُت نٲزِل ربن، سُہ گوٚو القرآن۔ نصیحت خٲطرٕ چھے کوٗر نِنۍ درسگاہ، یہِ چھے قرآن پرناوٕنۍ۔ نیٚچوٗ نیُن درسگاہ، یہِ چھے کیٛاہ پرناوُن؟ قرآن۔ ہتہٕ حض وۄنۍ چھا کھوٚتمُت اسے بٹنگ کٮ۪ن بارِ، اسلام آباد کٮ۪ن بارِ؟ گۄڈے ونہٕ بہٕ، پٔرِو الحمدللہ۔ کیازِ ووٚن مےٚ الحمدللہ؟ 20 ضلعو منٛز چھِ ساروی کھۄتہٕ زیادٕ ایجوکیشنل سینٹر چلان، ساروی کھۄتہٕ زیادٕ درسگاہ تہٕ سنڈے کلاسز چلان، تِم چھِ چلان 20 ضلعو منٛز ضلع اسلام آبادس۔ پٔرِو الحمدللہ۔ تربیہس منٛز چھِ قریباً 600، 550 بچہِ تہٕ بچی الحمدللہ زیر تعلیم۔ ییٚلہِ یِم 600 بچہِ فارغ گٔژھِتھ نیرن، مےٚ کُن تھٲیزیو تھوڑا توجہ۔ کۭژاہ؟ وُنیُک تام چھِ ہتن منٛز درٛٲمٕتۍ، وۄنۍ ییٚلہِ نٔے 600 نیرن، پتہٕ چلاین یِم 600 درسگاہ۔ تُہۍ تھٲیِو صرف أکِس درسگاہس منٛز 20 بچہِ، کٔرِو 600 ضربِ 20، تِم کۭتیاہ گٔے؟ 12000۔ ییٚلہِ 12000 بچہِ نیرن فارغ گٔژھِتھ، تِم پرناین بیٚیہِ 20ن 20ن، سُہ کوٗتاہ گوٚو؟ 12 دوٗنے 24، سُہ کوٗتاہ گوٚو؟ یہِ کۭژاہ بنہِ صدقہ جاریہ؟ یہِ کۭژاہ لٔنڈ بنہِ؟ یی فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تلہٕ اتھٕ تُلِو بٹنگ کہِ جامعس منٛز تھوٚد، یُس دپان مےٚ گژھِ مرنہٕ پتہٕ روزُن ثواب، بہٕ تہِ یژھٕ، بہٕ تہِ یژھٕ۔ فرمووُکھ، اذا مات الانسان انقطع عنه عمله۔ أچھ گٔے ؤٹِتھ، روح گوٚو جسمہٕ منٛز نیٖرِتھ، روحس تہٕ جسمس ژھیوٚن رشتہٕ، عمل مۄکلے۔ عمل؟ وۄنۍ نہٕ نماز کینٛہہ، وۄنۍ نہٕ روزٕ کینٛہہ، وۄنۍ نہٕ حج کینٛہہ، وۄنۍ نہٕ زکوٰۃ کینٛہہ، وۄنۍ نہٕ سخاوت کینٛہہ۔ مگر الا من ثلاثة، مگر مرنہٕ پتہٕ تہِ روزِ ترٛٮ۪ن عملن ہُنٛد ثواب۔ ترٛٮ۪شوَے عملہٕ چھِ ییٚتھۍ سۭتۍ وابستہٕ۔ کتھ سۭتۍ؟ کتھ سۭتۍ؟ تربیہس سۭتۍ وابستہٕ۔ گۄڈٕنیُک، او علم ينتفع به، چانیو 10000 سۭتۍ چھِ بنیمٕتۍ 12000 فارغین، چانیو 10000 سۭتۍ چھِ بنیمٕتۍ 600 فارغین۔ کۭتیاہ؟ 600 بنٲے کۭتیاہ؟ 12000۔ 12000 بنٲے 24000، 24000 بنٲے 48000، 48000 بنٲے 98000، 98000 بنوو 1.5 لچھ۔ یہِ کوٗتاہ بنہِ قیامتس تام؟ او علم ینتفع بہ۔ اگر یژھان چھُکھ مرنہٕ پتہٕ تہِ گژھِ نہٕ میٲنِس نامہ اعمالس ثواب رُکُن، تیٚلہِ کر علمٕچ خدمت، تیٚلہِ کر قرآنی علمٕچ خدمت، تیٚلہِ کر حدیث چہِ علمٕچ خدمت، تیٚلہِ کر اصول فقہٕچ خدمت، تیٚلہِ کر علوم شرعیچ خدمت۔ چھا تیار؟ تیار چھا؟ کروا خدمت؟ انشاءاللہ۔ نمبر 1 فرمووُکھ، او علم ینتفع بہ۔ أمۍ آسہِ علم نافع پتھ کُن تروومُت۔ بیٚیہِ، او ولد صالح۔ سُہ کتہِ نیرِ؟ کتہِ سا نیرِ؟ بسکو منٛز۔ بسکو منٛز نیریا؟ مشنری سکول منٛز نیریا؟ کالجہِ منٛز نیریا؟ گلا تو گونڈ دیا ہے اہل مدرسہ نے تیرا۔ چھُ علامہ اقبالن کرتام ووٚنمُت، اٹھا میں مدرسہ و خانقاہ سے غمناک، نہ آنکھ نہ محبت نہ حیا۔ بہٕ گٔیاس ہائر سیکنڈری اندر، بہٕ گٔیاس کالجس اندر، بہٕ گٔیاس یونیورسٹی اندر، مگر گلا تو گونڈ دیا ہے اہل مدرسہ نے تیرا۔ کہاں سے آئے گی صدائے لا الہ الا اللہ؟ وۄنۍ امہِ پتہٕ چھِ ژےٚ تہٕ مےٚ علامہ اقبال ونان، دپان چھِ، اگر وۄنۍ ژےٚ ضروٗرت چھِ، یہِ کتہِ نیرِ؟ لا الہ الا اللہ، ژےٚ تہٕ مےٚ تلقینس منٛز پیش کرن وول۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ ابو زرعہ، سٲری پٔرِو، رحمت اللہ۔ اورٕ یورٕ ما گژھٕ بہٕ، طارق بشیر صٲب تھایہِ تھوڑا مےٚ کُن توجہ۔ موضوعس منٛز گژھٕ بہٕ اورٕ یورٕ، یہِ پَے مےٚ یاد۔ ابو زرعہ گوٚو امام مسلم سُنٛد وۄستاد، سٲری پٔرِو رحمت اللہ۔ عبید اللہ بن عبداللہ چھُ أمِس ناو۔ کیٛاہ چھُس ناو؟ عبید اللہ بن عبداللہ۔ یہِ گوٚو أمۍ سٕے امام زہری سٕنٛدِ وقتُک، بیٚیہِ امام منذر سُنٛد وقتُک۔ ییٚلہِ أمِس ٲخری وقت ووت، وۄنۍ چھِ ونان امام زہری بیٚیہِ امام منذر، یِم چھِ ونان، أسۍ کِتھ پٲٹھۍ کرو حدیث تلقینس پٮ۪ٹھ عمل؟ حدیث، کیازِ یہِ اوس وۄستاد۔ کُس؟ امام ابو زرعہ۔ أسۍ کِتھ پٲٹھۍ ونو أمِس؟ لقنوا موتاکم لا الہ الا اللہ۔ امام زہری ووٚتھ یِمن رحمت اللہ علیہ۔ دوٚپنکھ، مےٚ آو اکھ آیڈیا اکھ۔ دوٚپنس، کیٛاہ؟ دوٚپنکھ، چوٗنٛکہِ أمۍ چھُ حدیث پوٚرمُت، یہِ اوس حدیث زانن وول، یہِ اوس امام جرح و تعدیل، امام جرح تعدیل۔ أمِس چھُ حدیثس پٮ۪ٹھ واریاہ نظر۔ بہٕ پرو حدیث تلقین، بہٕ ونو حدثنا فلان، حدثنا فلان، حدثنا فلان۔ منٛزٕ اٹکوہ بہٕ، مےٚ گژھِ زن راوی مشرب۔ تُہۍ دیٖزیو مےٚ نہٕ لُقمہٕ، لُقمہٕ دیٖزیو نہٕ کینٛہہ۔ یُتھُے امام ابو زرعہ حدیث بوزِ، مےٚ چھِ پوٗرٕ وۄمید أمِس چھِ حدیثس پٮ۪ٹھ تیٖژاہ نظر، ییٚتھس مےٚ راوی گژھِ مشرب، امہِ پتہٕ پرِ یہِ پانے یہِ حدیث۔ مگر أمِس چھُنہٕ زبٲنۍ کھسان امہِ ساتہٕ کینٛہہ، یہِ چھُ سٮ۪ٹھاہ کمزور گوٚمُت۔ امام ابو زرعہ رحمت اللہ علیہ فرماوان، امام زہری، أمۍ لوگ پرُن، حدثنا فلان، حدثنا فلان، حدثنا فلان، تہٕ امہِ پتہٕ رُکیو یہِ۔ زن تہِ گوٚو أمِس راوی مشرب۔ ہُمن کیٛاہ دوٚپُن؟ لُقمہٕ دیٖزیو نہٕ مےٚ، یُتھ نہٕ مےٚ لُقمہٕ دِیِو۔ دپان، فخرج عینین، یکدم کھوجہِ امام ابو زرعن پننہِ أچھ۔ ییٚلہِ أمۍ أچھ کھوجہِ، یکدم لوگ أمۍ پرُن، حدثنا فلان، حدثنا فلان، حدثنا فلان، وعن معاذ ابن جبل رضی اللہ تعالی عنہ عن النبی صلی اللہ علیہ وسلم، من كان آخر كلامه لا إله إلا الله دخل الجنة۔ مدرسس منٛز پرناونُک فٲیدٕ کیٛاہ چھُ؟ ییٚلہِ امام ابو زرعہ رحمت اللہ علیہ یہِ حدیث لوگ پرن، امام زہری کرن بیان، یہِ چھُ ونان، عن النبی صلی اللہ علیہ وسلم، من كان آخر كلامه لا إله، یُتھُے یہِ اوٚتھس ووت، یُتھُے یہِ اوٚتھس ووت، من كان آخر كلامه لا إله إلا الله فخرج روحه۔ من كان آخر كلامه لا إله إلا الله۔ یُتھُے أمۍ لا الہ الا اللہ پوٚر تہٕ روحن کوٚر پرواز۔ روحن کوٚر پرواز۔ مدرسس منٛز نیٚچوٗ تہٕ کوٗر پرناونہٕ سۭتۍ چھُ ٲخری وقت تہِ کران ایمانُک نصیب مٲلِس تہِ، ماجہِ تہِ، اولادن تہِ، سارنٕے ذاتِ پاکہِ حضرت اللہ۔ يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور۔ لوٗکو، اگر تۄہہِ باسان چھُ حسدن چھُ آز نار وولمُت، جادو چھُ کرنہٕ یِوان، سحر چھُ کرنہٕ یِوان، کورِ ہُنٛد چھُنہٕ کٲنٛسہِ خۄش یِوان، نیٚچی سُنٛد چھُنہٕ خۄش یِوان، ہمسایس چھُنہٕ ہمسایہِ سُنٛد خۄش یِوان۔ فرماوان، اگر یہِ دِلن ہٕنٛز بٮ۪مٲرۍ چھِو یژھان ژٔلراوٕنۍ، تیٚلہِ چھُو قرٲنی ادارٕ تہٕ دیٖنی ادارٕ کرٕنۍ تعمیٖر۔ تیٚلہِ چھُ اوٗرۍ سوزٕنۍ پنٕنۍ اولاد نیٚچی تہٕ تُہنٛدٮ۪ن کورٮ۪ن تہٕ تُہنٛدٮ۪ن نیٚچین تہٕ سماج کٮ۪ن تمام قلوٗبن کرِ علاج امے قرآنِ مجیٖد سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ وهدى ورحمة للمؤمنين۔ اگر یژھان چین وٕچھُن، میون اولاد گژھِ آسُن ہدایت یافتہٕ، میٲنِس اولادس گژھِ پروردگار پننہِ رحمت کرُن نازل، تیٚلہِ چھُے ضروٗری پرناوٕنۍ پنٕنۍ اولاد قرآن۔ دوٚیِم آیت بوٗزِو، قل بفضل الله وبرحمته۔ ون حض جامع اہل حدیث بٹنگس اندر آز ییٚمہِ علاقہٕ کٮ۪ن مسلمانن یُس یہِ قرآن سوٗزمُت رۄبن، یہِ چھُ رۄب سُنٛد فضل، بیٚیہِ تسٕنٛز رحمت، بیٚیہِ تسٕنٛز۔ فبذلك فليفرحوا۔ یہِ رحمت نٲزِل کرنہٕ پتہٕ، یہِ فضل پنُن سوزنہٕ پتہٕ چھُ تۄہہِ پٮ۪ٹھ حق بنان، تُہۍ کٔرِو پننِس دِلس منٛز خوشی ہُنٛد اظہار۔ فليفرحوا، تُہۍ گٔژھِو خۄش۔ اسہِ چھا بٹنگس اندر قرآنی دینی ادارٕ بنن وول؟ بناوہون انشاءاللہ، بناوہون انشاءاللہ۔ فبذلك فليفرحوا هو خير مما يجمعون۔ یہِ گرِ چھُ جمع، تمہِ کھۄتہٕ چھُ بہتر یہِ ییٚتھس چھُ یِوان جمع کرنہٕ۔ امہِ منٛز نیری چانہِ خٲطرٕ صدقہ جاریہ، توشے آخرت۔ امہِ منٛز نیری چانہِ خٲطرٕ حیا، کردار، شرمدٲری۔ امہِ منٛز نیری سُہ اولاد، رب ارحمهما كما ربياني صغيرا۔ وَلہٕ بہٕ وَنے تٔمِس کُس آیہِ یہِ پرناونہٕ۔ تٔمِس یہِ آیہِ پرناونہٕ، ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير۔ سورہ لقمانٕچ آیت، مگر پوٗرٕ تھٲیزیو توجہ۔ کیٛاہ وَنان رۄب؟ ووصينا الإنسان بوالديه۔ اسہِ کٔر أمِس انسانس وصیت، مٲلِس ماجہِ سۭتۍ کٔرۍ زِ حسنِ سلوک۔ کوٗتاہ حسنِ سلوک؟ حملته أمه وهنا على وهن۔ خاص کر تھٲیزن موج یاد، یۄس چانہِ خٲطرٕ تکلیفس پٮ۪ٹھ گٔے تکلیف برداشت۔ گۄڈٕ روٚچھنکھ 9 رٮ۪تن رحمس منٛز، پتہٕ ییٚلہِ زاکھ، تہِ چھُ ماجہِ پتہ۔ تہِ ونے بہٕ تٔمِس یمنہٕ کِس حٲج صٲبن، یُس نہ یمنہٕ پٮ۪ٹھ آو ماجہِ کیٛاہ شانن پٮ۪ٹھ، رزِ سۭتۍ گنٛڈ کٔرِتھ پکنٲوٕن کعبۃ اللہس منٛز، کرنٲوٕن سٲرٕے حجٕکۍ ارکان پوٗرٕ۔ وۄنۍ چھُ کران کعبۃ اللہس طواف، اتہِ چھُ پران عربی پٲٹھۍ شعرا۔ دپان چھِس، موجہِ تہِ سوٲرۍ سوٗزٕے پروردگارن، ییٚمہِ سوارِ نہ دیُتُے دٔچھُن کُن گِرنہٕ، نہ دیُتُے کھووُر کُن گِرنہٕ۔ اے سوٲرۍ، ژٕ چھے اما رٲضۍ، ژےٚ گوٚو یہِ اطمینان حٲصِل۔ امہِ ؤری چھُ حٲج صٲبن امیر عبداللہ ابن عمر رضی اللہ عنہما، سُہ تہِ چھُ کعبۃ اللہس نزدیٖک۔ أمۍ وٕچھ حٲج طوافس دوران شعر پران۔ دوٚپُن، یہِ کُس حٲجا؟ تل سا یہِ أنِہُن مےٚ نِش۔ یتھ چھُنہٕ شعر پرُن، ییٚتہِ چھُ پرُن درود شریف، ذکر و اذکار، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یہِ کیٛاہ شعرا پران؟ أمِس گوٚو اِلچی نادس، امیر الحجاج چھِ ژھانڈان۔ دوٚپنس، بہٕ تہِ اوسُس أتھۍ تلاشس اندر، بہٕ کرٕ امیر الحجاجس سۭتۍ ملاقات۔ امیر الحجاج عبداللہ ابن عمر رضی اللہ عنہما۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ حٲج صٲبا، ژٕ کیٛاہ طواف کران کران شعرا پران؟ تُہۍ کم حض گٔیوٕ؟ دوٚپنس، بہٕ گوس یُہُس حاجن ہُنٛد امیر، مےٚ چھُ ناو عبداللہ ابن عمر رضی اللہ۔ دوٚپنس، بہٕ اوسُس یژھان ژےٚ سۭتۍ ملاقات کرُن۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، هذه أمي، یہِ چھِ مےٚ موج۔ أمِس اوس سخ شوق حج کرنُک، مگر طاقت اوسُس نہٕ۔ مےٚ دیُت توفیق پروردگارن، یمنہٕ پٮ۪ٹھ أنِم، برابر کرنووُم پننٮ۪ن شانن پٮ۪ٹھ حج یا امیر الحجاج۔ وۄنۍ چھِم واپس نِنۍ برابر شانن پٮ۪ٹھ یمن تام۔ مےٚ وَن تہٕ، مےٚ ووٚتھا ماجہِ ہُنٛد حق نکھ؟ مےٚ وَن تہٕ حق وق ما نکھ؟ فنظر إلي، أمِس کُن ترٛٲو نظرا عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ دوٚپنس، ماجہِ ہُنٛد حق نکھ والنُک سوال کرن والہِ، ول بوز سوالس جواب۔ ییٚلہِ دُنیاہس کُن چھُکھ آمُت، ییٚلہِ یِوان یِوان کرٛٮ۪کھ چھِ ژٔجمٕژ ماجہِ نیٖرِتھ، ییٚلہِ رحمہٕ پٮ۪ٹھ دُنیٲوی زندگی منٛز چھُتھ قدم ٹھہرومُت، وُنہِ ہیوٚکُتھ نہٕ تمہِ کرٛٮ۪کہِ ہُنٛد تہِ حق نکھ وٲلِتھ۔ سۄ کرٛٮ۪کھ تہِ ؤژھ نہٕ وُنہِ نکھ، یۄس کرٛٮ۪کھ تمہِ ساتہٕ چھِ ماجہِ ژلان نیٖرِتھ، ییٚمہِ ساتہٕ رحمہٕ پٮ۪ٹھ چھُکھ یِوان دُنیٲوی زندگی اندر۔ حملته أمه وهنا على وهن۔ أمہِ ماجہِ چھُ چانہِ خٲطرٕ تکلیفس پٮ۪ٹھ تکلیف برداشت۔ وُنہِ آس بہٕ، مےٚ اوس اطہر صٲب ونان، دعا کٔرزِ۔ مےٚ دوٚپمس، کٔمِس؟ دوٚپُن، صفا کٔدلٕچ بچی۔ مےٚ دوٚپمس، کیازِ؟ دوٚپُن، تٔمۍ ٲس پٔتمِس ہفتس منٛز سخ کوٗشش کٔرمٕژ ژےٚ فون رلاونٕچ، ژےٚ اوس یا بنٛد یا کیٛاہ دٔلیٖل ٲس۔ تٔمِس ٲس رحمس منٛز بچہِ، کمپلکیسی ٲسٕس، مشکلات ٲسٕس، سۄ ٲس یژھان ژےٚ اتھِ دعا کرناوُن۔ تہٕ راتھ گوٚو اچانک تکلیف، 6 رٮ۪تن ہُنٛد اوس بچہِ، بچہِ تہِ گُزریو تہٕ موج تہِ گُزرے۔ انا للہ و انا الیہ راجعون۔ قبر کٔرنس پرنو، شہادتُک موت لیکھنس پروردگار، لواحقینن کٔرِن صبر جمیل عطا۔ یہِ چھِ موج، ییٚمِس 4 رٮ۪تۍ چھِ الٹراساؤنڈ کران، امہِ پتہٕ چھِس مِس ونان، بچہِ چھُ دولہٕ آمُت، ژےٚ چھُے شۄنٛگُن یٔڈ ہیوٚر کُن کٔرِتھ۔ یہِ چھُ شۄنٛگان 9 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ۔ یہِ چھِ باتھ روٗم نیران، دۄیو طرفو چھِ زٕ کران تھپھ۔ یہِ چھِ کھٮ۪وان تہِ یٔڈ ہیوٚر کُن کٔرِتھ چانہِ خٲطرٕ 9 رٮ۪تن، 6 رٮ۪تن، 5 رٮ۪تن۔ یہِ چھَنہٕ سہل سہل لرِ پھِرُن تہِ دِوان کینٛہہ، کیازِ مِسہِ ووٚنُم بچس واتہِ نۄقصان۔ یہِ چھِ 5 رٮ۪تن اتھ بیڈس پٮ۪ٹھ بیہوان یٔڈ ہیوٚر کُن کٔرِتھ۔ پتہٕ ییٚلہِ ژٕ زٮ۪وان چھِہس، پتہٕ ییٚلہِ ژٕ بالغ چھِہس گژھان، پتہٕ اگر ژٕ أمِسٕے ماجہِ روب کرکھ، انا للہ و انا الیہ، ژٕ کتھ لگکھ؟ مگر یہِ سبق چھُنہٕ باٹنی تہٕ زالجی تہٕ کیمسٹری منٛز۔ یہِ سبق چھُ سورہ لقمانس اندر۔ ووصینا الانسان بوالدیہ حملته امه وهنا على وهن وفصاله في عامين۔ امہِ پتہٕ چھِ 2 ؤرین دِوان دۄد۔ 2 ؤرین۔ کٔژن ؤرین؟ کوینٹلو وٲرۍ چھُکھ دۄد چٮ۪وان۔ ژےٚ چھُے شک بہٕ چھُس دۄد چٮ۪وان۔ أزیُک ساینس چھُ تٲییٖد کران۔ ژٕ چھُکھ ماجہِ ہُنٛد خوٗن ژَہان۔ دۄدس تہٕ خوٗنس چھُ پانہٕ ؤنۍ واٹھ۔ اوے چھُ ماہِ رمضانس اندر زٕ، اکھ گٔے حبلیٰ، بیاکھ گٔے مرضع۔ لفظ تھٲیِو دۄشوے یاد۔ اکھ گٔے حبلیٰ، بیاکھ کیٛاہ گٔے؟ مرضع۔ حبلیٰ گٔے گۄبہِ کھۄر۔ گۄبہِ کھۄر ماجہِ تہِ آو وننہٕ۔ ماہِ رمضان ترٛایہِ پرتو، ڈاکٹرس سۭتۍ کٔرۍ زِ رٲبطہٕ۔ اگر ڈاکٹر دپی ژےٚ چھُے خطرٕ، بچس چھُے خطرٕ، چانہِ خٲطرٕ چھنہٕ روزٕ کینٛہہ، چانہِ خٲطرٕ گوٚو أکِس دۄہس کھیاوُن اکھ مسکیٖن۔ دۄد چاوناون واجنہِ ماجہِ تہِ چھُ یِہوٚے حُکم۔ یہِ چھُس نہٕ میون، یہِ چھُ عبداللہ ابن عباس رضی اللہ عنہما، عبداللہ ابن عمر رضی اللہ عنہما، دۄشوٕنی ہُنٛد اتفاقیہ فٲصلہٕ۔ یۄس مرضعہ آسہِ، دۄد چاوناون واجِنۍ، اگر أمِس آسہِ بچس دۄد چاوناوُن مُشکِل گژھان ماہِ رمضانس دوران، یا آسہِ بچس مُشکِل گژھان أمِس روزدار ماجہِ نِش دۄد حٲصِل کرُن، أمِس تہِ چھُ یِہوٚے حُکم، أکِس دۄہس بدل أکِس مسکیٖنس کھیاین، چاوناینس تہٕ کھیاوناینس، أمِس چھُنہٕ روزٕ تھاوٕنہِ۔ کیازِ یہِ چھُ خوٗن ژَہان، ییٚلہِ بچہِ چھُ ژٕہ ہٮ۪وان دۄد چاوناونہٕ چہِ جایہِ۔ یہِ چھُنہٕ ماجہِ ہُنٛد دۄد آسان کینٛہہ، یہِ چھُ کیٛاہ آسان؟ ماجہِ ہُنٛد خوٗن آسان۔ پتہٕ کیٛاہ ووٚننی؟ ان اشکر لی ولوالدیک۔ وۄنۍ بٔنۍ زِ شُکُر گُزار أمۍ سٕے حقیٖقی رۄب سُنٛد تہٕ بیٚیہِ مجٲزی رۄب سُنٛد۔ ژٕ کتھ چھُکھ ونان مشتاق احمد ویریس مےٚ کر دعا؟ ژٕ کتھ چھُکھ ونان محمد الطاف لونس، عبدالمجید نطافس تہٕ باقی میانٮ۪ن سٲتھین، صدر تحصیلس تہٕ ناظم تبلیغس تہٕ طارق بشیر صٲبس تہٕ باقین، زبیر صٲبس، محمد شفیع صٲبس؟ ژےٚ ووٚنُے محمد رسول اللہ، ثلاث دعوات لا ترد۔ جامع اہل حدیث بٹنگ پٮ۪ٹھ دِیہِ میسیج۔ اگر نہٕ کارٕبارس ژَزر چھُے، اگر پٔرِتھ چھُکھ بیکار، کالچن بیٚہہ ماجہِ دِ کھۄرن پھش، ڈٮ۪کس پھش۔ دَپس، اما تُلکھ نا اتھٕ تھوٚد، بابا تُلکھ نا اتھٕ تھوٚد۔ ابا جانس دِ کھۄرن پھش، شانن پھش، ڈٮ۪کس پھش۔ دَپس، ابا جان تُلکھ نا اتھٕ تھوٚد۔ مےٚ ووت 2 ؤری کارٕبار کران، مگر سیٚزرا چھُنہٕ گژھان۔ مےٚ سوزاو جامع اہل حدیث بٹنگس تہِ نیاز، مےٚ کرنایاو دعا، مگر سیٚزرا چھُنہٕ گژھان۔ فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛٮ۪ن ہُنٛد دعا چھُے قبوٗلٕے یوت کران پروردگار، تِہُنٛد دعا چھُے نہٕ رد کران۔ تتھ منٛز چھُے ییٚلہِ مول موج کری اولاد سٕنٛدِس حقس منٛز، سۄنسٲے کری، اگر ماجہِ اتھِ تگی دعا کرناوُن، اگر مٲلِس اتھِ تگی دعا کرناوُن، وِرگٔنٛژِ نایہِ دی تار ذاتِ پاکہِ حضرت اللہ۔ مگر ہاے افسوس، از چھِ مٲلۍ گژھان مجبوٗر وصیت کرنہٕ خٲطرٕ، دپان، مےٚ گژھِ نہٕ بچہِ سیٚمبہِ دیُن نکھ کینٛہہ، کیازِ أمۍ چھِ مےٚ پپڑ زٲلمٕتۍ کوٚتام مرنس تام۔ أمۍ چھُنہٕ مرنس تام میٲنِس کمرس دروازٕ ترٛوومُت۔ أمِس چھُ میون دوا پھوٚل گۄبیومُت۔ أمِس چھُ میون دوا ٹیبلٹ گۄبیومُت۔ کیازِ ژےٚ پرنووُتھ باٹنی تہٕ زالجی یوت پنُن اولاد۔ ژےٚ پرنووُتھ بہٕ سورہ لقمانٕچ آیت، حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك۔ اکھ بنہِ زِ حقیقی رۄب سُنٛد شُکر گُزار، بیٚیہِ کٔمۍ سُنٛد بنکھ؟ مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ مےٚ کُن تھٲیزِ خیال۔ شرح کرس نہٕ پنُن کینٛہہ، شرح کوٚرُس سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ۔ سفیان بن عیینہ دپان، ییٚمۍ آیتن کھوژنووُس بہٕ۔ کیازِ کھوژنوونس؟ دوٚپنم، پانٛژھ وقت نماز چھِ کم از کم پرٕنۍ دۄہس راتس منٛز رۄب سٕنٛز شُکر گُزٲری منٛز۔ کٔژ وقت؟ پانٛژھ وقت۔ از چھُ قیام اللیل تہِ پرُن، سُہ گٔے تراویح۔ از چھِ شکایت یِوان جوانن متعلق، خبر یِمو کتہِ چھِ یہِ منطقہ أنمٕژ۔ یِم جوان چھِ پران فرض امامس پتہٕ نیران نٮ۪بر، پتہٕ چٮ۪وان نٮ۪برٕ کنہِ سگریٹ، بیٚیہِ آسان بٹنگ نژان، ویٖرِ نژان، اُرن ہلہِ نژان، پتہٕ یِوان تہٕ پران لاسٹس پتہٕ وِتر۔ یِمن دپان، اسہِ آو قیام اللیل۔ گۄڈٕ پران فرض، پتہٕ کیٛاہ پران لاسٹس؟ یِم منٛزٕ دِوان گیپ، دپان، نہ، أسۍ چھِ تھکان، أسۍ چھِ تھکان۔ نہ، نہ۔ پانٛژھ وقت نماز، قیام اللیل چھُ تٔمِس، ییٚمۍ شروع کوٚر امامس سۭتۍ۔ مےٚ کُن تھٲیِو خیال۔ شروع کیٛاہ کوٚرُن؟ فرض۔ بیٚیہِ پٔرٕن وِتر کٔمِس سۭتۍ؟ برابر ٲٹھ رکٲژ ہٮ۪تھ۔ بیٚیہِ کیٛاہ پٔرٕن؟ حتیٰ ینصرف امام، یوٚتام نہٕ امام واپس پھیرِ، یوٚتام نہٕ امام اختتام کرِ۔ اگر ژےٚ منٛزس گیپ دِژٕتھ، ژےٚ آوٕے نہٕ قیام اللیل۔ ژےٚ چھُے برابر شروع تہِ کرُن کٔمِس سۭتۍ؟ اختتام تہِ کرُن کٔمِس سۭتۍ؟ امامس سۭتۍ۔ سفیان بن عیینہ دپان رحمت اللہ علیہ، دپان، أمۍ آیَن کھوژنووُس بہٕ، ان اشکر لی ولوالدیک۔ اکھ بنہِ زِ رۄب سُنٛد شُکر گُزار، بیٚیہِ کٔمۍ سُنٛد؟ رۄب سُنٛد شُکر گُزٲری آیم سمجھ، تِم گٔے پانٛژھ وقت نماز دۄہس راتس منٛز کم از کم۔ مگر اگر نمازٕے یوت پٔرٕم پانٛژن وقتن، روٗدُم نہٕ مول موج یاد کینٛہہ۔ رۄبن چھُم دوٚپمُت، اکھ بنہِ زِ میون شُکر گُزار، بیٚیہِ کٔمۍ سُنٛد؟ تٔمِس اولادس چھُ واپس یِوان وننہٕ، ییٚمۍ پانٛژھ وقت نماز پرِ برابر، مگر مول موج روٗدُس نہٕ پانٛژن وقتن یاد، أمِس اولادس چھُ وننہٕ یِوان، میٲنۍ شُکر گُزٲری تہِ گٔیی واپسٕے، پانٛژھ وقت کٔرۍ مےٚ نامنظوٗر۔ پانٛژھ وقت کٔرۍ مےٚ، ژےٚ کیٛازِ روٗدُے نہٕ پانٛژن وقتن یاد؟ رب ارحمہما کما ربیانی صغیرا۔ ؤلِو، چھا تیٚلہِ مُسلمان یِم ادارٕ، یِم بچہِ تہٕ یِم بچی تیار کرنہٕ خٲطرٕ چھا از انشاءاللہ مکمل ارادٕ ہٮ۪تھ؟ چھا؟ کُس کُس چھُ؟ سٲری۔ کٔرتو شروع۔ اسہِ چھِ 8 لچھ رۄپیہِ جمع کرٕنۍ۔ کٔرتو گۄڈٕنِکۍ 50,000، 20,000، 10,000۔ گۄڈٕنیُک مُسلمان کُس وۄتھِ تھوٚد؟ میٲنۍ تھاو حظ 5,000، 10,000، 50,000۔ کٔژ حض؟ رئیس گوٚبُر ووٚتھ گۄڈٕنیتھ تھوٚد۔ اللہ تعالیٰ کٔرنس، یہِ چھُ نازُک پیشس سۭتۍ وابستہٕ، یہِ چھُ لانگ ڈرائیور، رٲچھ کٔرنس اہل و عیالس سان ذاتِ پاکہِ حضرت اللہ۔ 100 نفر ؤتھِو تھوٚد، 100 نفر، نسا سٲری، بہٕ ووٚتھ، مےٚ ووت 3 گھنٹہٕ کھڑا، ہوٚتہِ تہِ، ییٚتہِ تہِ، بیٚیِس جایہِ تہِ۔ اگر تھوٚد ؤتھِو، مےٚ گژھِ ہمت۔ 100 نفر ؤتھِو تھوٚد، 5-5 ساس، ہاں؟ 10,000۔ کھڑا بِہِو تُہۍ تہِ گوٚبُر میون 10 منٹ۔ عادل گوٚبُر تہِ وۄتھِ تھوٚد، سجاد گوٚبُر تہِ وۄتھِ تھوٚد، رئیس گوٚبُر تہِ وۄتھِ تھوٚد، میٲنۍ شکیل صٲب تہِ وۄتھِ تھوٚد۔ 100 گوٚبٕرۍ وۄتھن تھوٚد، 100 مسلمان وۄتھن تھوٚد، کم از کم 5-5 ساس رۄپیہِ۔ بہٕ ونہٕ نہٕ وۄنۍ زیادٕ کینٛہہ، 50,000، 5-5 ساس رۄپیہِ خٲطرٕ وۄتھن 100 نفر تھوٚد۔ انشاءاللہ سٲری مسلمان چھِ ییٚتھس آسوٗدٕ حال۔ مہ کٔرِو رب العالمین سٕنٛز ناشُکر گُزٲری۔ رب العالمین چھُ چھیننس پٮ۪ٹھ تہِ قٲدر۔ سٲری ؤتھِو 5-5 ساس دِنہٕ خٲطرٕ تیار۔ کم از کم گٔژھِو 100 نفر کھڑا، یِم وٕنکیٚنس یتھ مجلس رونق بخشن پننہِ ییٚمہِ تعاونہٕ سۭتۍ، ییٚمِس عیالس تہِ ہٲیِن، ییٚمِس بہار ربِ کائنات اولاد سُنٛد تہِ ہٲینکھ بہار۔ تھٲیِو تُہۍ تشریف، رب کٔرِن تُہُنٛد کھڑا گژھُن قبول پننہِ دربار۔ سٲری لیکھناین ناو۔ اگر کانٛہہ یژھان آسہِ پوشیدٕ، مگر بہٕ پرٕ ہا سورہ بقرہٕچ آیت، الذين ينفقون أموالهم في سبيل الله۔ مےٚ کُن تھٲیِو خیال۔ الذين ينفقون أموالهم في سبيل الله سرا وعلانية، دۄشوے لفظ۔ یِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چھِ پنُن مال خرچاوان، پوشیدٕ تہِ تہٕ ننہِ تہِ۔ پوشیدٕ تہِ تہٕ تِمن کیٛاہ چھُ؟ فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون۔ اجر چھُکھ دِنہٕ وول پننہِ دربار ربِ کائنات۔ گۄڈنیُک اجر چھُکھ، رب چھُکھ دپان خوفہٕ نِش دِمہو نجات، رب چھُکھ دپان غمہٕ نِش دِمہو نجات۔ مےٚ کُن تھٲیِو بٹنگِکۍ یور اجتماعس یِنہٕ وٲلۍ توجہ۔ فرماوان، خوف گوٚو، مےٚ کُن تھٲیِو خیال، خوف گوٚو یہِ بٕتھِ یِنہٕ وول، قبرِ ہٕنٛز منزل، محشرٕچ منزل، یِم رب سٕنٛدِ وتہِ منٛز پوشیدٕ خرچاون وٲلۍ، ننہِ وانہٕ خرچاون وٲلۍ، رب چھُس دِوان بشارت، اکھ کرے ژےٚ بہٕ قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان، محشرٕچ منزل تہِ سہل تہٕ آسان۔ ربا، یتھ جماعتس کر یہِ سعادت عطا، سانٮ۪ن والدینن کر یہِ سعادت عطا۔ آمین۔ ولا خوف عليهم ولا هم يحزنون۔ 5,000 رۄپیہِ دِتِم، عیال ما گژھِ غریٖب؟ 50,000 دِتِم، عیال ما گژھِ غریٖب؟ رب چھُس فرماوان، یِم ژےٚ پتھ کُن ترٲیِتھ، تِمن بنی ڈارس تہٕ ہمت دِنہٕ وول، تِمن بنی دستگیری کرن وول، تِمن بنی رچھن وول، تِمن بنی یٲری کرن وول پروردگار۔ ربا، سٲنِس عیالس کر پننہِ ڈیرٕ سیری، سٲنۍ اولاد کرُکھ عبدالآباد۔ بلال احمد ڈار چھِ ییٚتہِ اکھ بیمار، رب کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ۔ امہِ بغٲر یِم مرد بیمار، مستورات بیمار، جوان بیمار، بچہِ بیمار، تِمن سارنٕے کٔرِن۔ بشیر احمد تہِ چھُ بیاکھ بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تۄہہِ سارنٕے ہٕنٛدۍ مشکور ممنون، یِمو یور یِتھ یتھ مجلسہِ سٮ۪ٹھاہ زیادٕ عزت بخٕچ، رونق بخٕچ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔